اعجاز صٲب، السلام علیکم۔ وعلیکم السلام۔ آز حظ چھُ نوٚو آفر اَسہِ اوٚنمُت حظ، کیٹل 3.2۔ سر، تُہۍ کٔرِو کیمرہ کلوز حظ۔ ییٚمِچ ریٹ چھِ 1499 حظ سر۔ مارکیٹَس منٛز بَنہِ یہِ 1500، 1600، 1700 کٕنان سٲری۔ مگر أسۍ دِمو یَتھ فلیٹ ریٹ حظ۔ أسۍ دِمون یہِ سر 1500 حظ کیٹل۔ 1500 چھِ یَتھ ریٹ تہٕ 1500 دِمون تہِ حظ۔ ٹھیٖک چھا سر؟ بیٚیہِ دِمو یَتھ حظ ماز چاپر اکھ حظ فری 1500 منٛز۔ یہِ چھُ یِوان مارکیٹَس منٛز ماز چاپرٕے یوت حظ 1500۔ أسۍ دِمو 1500 یہِ حظ، 1500 دِموس ماز چاپر فری اکھ حظ۔ تُہۍ وٕچھِو سر، بہٕ ہا کھُلٲیِتھ یَتھ حظ۔ یہِ چھُ ماز چاپر حظ سر، گارنٹی ماز پیٖسنَس حظ۔ ٹھیٖک چھا سر؟ یِم یِن زٕ آیٹم 1500 حظ۔ یہِ گوٚو گۄڈٕنیُک آفر حظ۔ یہِ روزِ خٲلی 1500 حظ سر۔ ٹھیٖک چھا حظ؟ اَمہِ پَتہٕ ہاوٕ بہٕ سر ژےٚ دوٚیِم آفر حظ کیٛاہ چھُ اَسہِ اوٚنمُت حظ۔ یہِ گوٚو جمبو کلاسِک حظ ہاٹ کیس، پانٛژھ بانہٕ ہاٹ کیس۔ یَتھ چھِ گارنٹی حظ سر۔ پانٛژھ بانہٕ، 10 نفر کھٮ۪ن بَتہٕ۔ بانہٕ گژھِ کرٛیک، أسۍ رَٹو واپَس حظ۔ یہِ چھِ 3500 مگر حظ ہاٹ کیس۔ کۭتِس چھِ؟ 3500۔ اَتھ دِمو أسۍ سر ترٛےٚ بانہٕ، اَکھ ہاٹ کیس فری حظ أتھۍ سۭتۍ۔ اَتھ دِمو سر أسۍ گِلاس سیٹ اَکھ فری أتھۍ سۭتۍ حظ، شےٚ پیٖس وول۔ أتھۍ سۭتۍ دِمو سر حظ أسۍ اَتھ کیٹل اَکھ تہِ حظ فری۔ أتھۍ سۭتۍ دِمو أسۍ پاور کیٹل اَکھ بیٛاکھ حظ أتھۍ سۭتۍ فری سر۔ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ آیٹم حظ، 3500۔ کۭتیاہ سر؟ 3500۔ بیٚیہِ دِمو أسۍ اَتھ لایک شیر چاے شیٖٹ اَکھ فری حظ سر۔ چلو، السلام علیکم۔